أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاريخ 3 اکتوبر زٕ ساس وُہ جماعت ٲٹھِم مضموٗن کٲشِر موضوٗع چھُ آزُک ڈاک خانہٕ کِس افسرس چِٹھۍ لیکھٕنۍ یتھ منٛز پننہِ علاقہٕ کِس ڈاک وٲلۍ سٕنٛز رٕژ کامہِ ہٕنٛد تعریٖف آسن کرنہٕ آمٕتۍ پیارے بچو بخدمت جناب پوسٹ ماسٹر صٲب کرالہٕ پورہ جنابی عٲلی اسہِ چھِ تُہنٛد سٮ۪ٹھاہ شُکر گُزار زِ عبدالغنی ہیوٗ ایماندار تہٕ وقتس پٮ۪ٹھ ڈاک انن وول ڈاک وول سوزون تۄہہِ سٲنِس علاقس منٛز أمِس مُتعلق ییٖتیٛاہ تعریٖف کرنہٕ یِن تیٖتۍ چھِ کم اسہِ اوس نہٕ امہِ برٛونٛہہ زانٛہہ وقتس پٮ۪ٹھ ڈاک واتان تہٕ یوٚدوے واتان اوس سُہ اوس خیانت کٔرِتھ واتان اما پوٚز یَنہٕ پٮ۪ٹھ نوٚو ڈاکہٕ وول سٲنِس علاقس منٛز آو تنہٕ پٮ۪ٹھ کٔر لوٗکو عٲش وۄنۍ چھُ ڈاک بڑٕ محفوٗظ طٔریٖقس منٛز اسہِ تام واتان أسۍ چھِ تٔمۍ سٕنٛز کٲم وٕچھِتھ بڑٕ مطمعین نیاز مندان باشندگان ٲٹھمہِ جمٲژ ہٕنٛدۍ طٲلبہٕ علم باقٕے وسلام